السلام علیکم فرینڈز، میں آپ کو ویلکم کرتی ہوں اپنے یوٹیوب چینل میں، جس کا نام ہے کشمیری کوکنگ 01۔ فرینڈز، امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ، میں بھی بالکل ٹھیک ہوں۔ فرینڈز، اگر آپ چینل پہ نئے ہیں تو چینل کو لائک، شیئر، سبسکرائب کرنا، کمنٹ باکس میں اپنا فیڈ بیک دینا۔ بیٚیہِ لیکھزیو پننہِ جایہِ ہُنٛد ناو کومنٹن منٛز۔ آز چھِ سٲنۍ ریسِپی رول سموسا۔ یہِ چھُ مےٚ نیومُت ییٚتٮ۪ن اوٹ، اَتھ کَرَن بہٕ گٮ۪و چمچہٕ اَکھ ایڈ، کَرَن بہٕ یہِ اَصٕل پٲٹھۍ مِکس۔ وۄنۍ کَرَکھ بہٕ اَتھ زیٖرٕ چمچہٕ زٕ ایڈ۔ بیٚیہِ کوٚر مےٚ اَتھ نوٗنہٕ چمچہٕ اوٚڑ ایڈ۔ وۄنۍ کَرَن بہٕ یہِ اَصٕل پٲٹھۍ ریڈی یہِ ڈو۔ وۄنۍ بَناو بہٕ اَتھ پھیر۔ اَتھ چھِ بَناوٕنۍ اَسہِ گۄڈٕ ژوٚٹ۔ ژوٚٹ کٔر مےٚ یوٚتَن ریڈی، وۄنۍ چھِ مےٚ یہِ ٲلوٕ کَرٕنۍ مِکس۔ یِم چھِ مےٚ نِمٕتۍ سیٖتھ ٲلوٕ، اَتھ چھُ مےٚ ترٛوومُت لیٚدٕر چمچہٕ اَکھ۔ بیٚیہِ ترٛوو مےٚ اَتھ میٖٹ مصالہٕ اوٚڑ چمچہٕ، مرژٕوانٛگَن اَکھ چمچہٕ، نیٖج دانہِ وَل۔ وۄنۍ کَرَن بہٕ یہِ اَصٕل پٲٹھۍ مِکس۔ اَتھ کوٚر مےٚ تھوڑا بیٚیہِ مرژٕوانٛگُن ایڈ۔ یَپٲرۍ چھِ مےٚ ژوٚٹ ریڈی۔ اَسہِ چھِ کانٛہہ سٔرکٕل شیپہِ ہُنٛد ٹھانٛڈ یا باوُل نِنۍ، سُہ تھاوُن منٛز باگ، پَتہٕ ترٛاوہوس أسۍ یِم ٲلوٕ پٮ۪ٹھ۔ یِم ترٛاوہوکھ أسۍ اَصٕل پٲٹھۍ شیٖرِتھ یِم ٲلوٕ اَتھ پٮ۪ٹھ۔ اَمہِ پَتہٕ چھِ أسۍ شرٛاکہِ سۭتۍ ترٛاوٕنۍ کَٹٕس، پَتہٕ بَناوٕنۍ رول ہیوٗ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ یِتھَے پٲٹھۍ چھِ اَسہِ سٲلمَن رول بَناوٕنۍ۔ ییٚتٮ۪ن مۄکلٲے مےٚ اَتھ رول بَنٲیِتھ۔ وۄنۍ تھاووکھ أسۍ یِم یَتھ پَلیٹَس منٛز، تُہۍ ہیٚکِو وٕچھِتھ۔ وۄنۍ کَروکھ أسۍ یِم فرٛاے دارا تیٖلَس منٛز۔ تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل یوٗز کٔرِتھ۔ یِم کَروکھ أسۍ اَصٕل پٲٹھۍ کرٛسپی فرٛاے۔ یِم یِمَن ایٚکسٹرٛا ٲلوٕ چھِ، یِم چھِ تِمَے یَتھ تیٖلَس منٛز۔ اگر تۄہہِ سون أزیُک ویٖڈیو کُنہِ تہِ لحاظ پسنٛد آسیو آمُت، لایِک، شِیَر، سبسکرایب کٔرۍزیو، کومٮ۪نٛٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔